ڈُبہِ منٛز کیٛاہ چھُے تھوٚومُت؟ یہِ ہسا اوٚن دوٚپمَے مٲلۍ تَموکھ اَن، یہِ چھُ تَموکھ یَتھ منٛز۔ تَموکھ؟ آ۔ یِتھ پٲٹھۍ چھا تَموکھ؟ ہے، یہِ چھُ کۄکَر کرٛٮ۪کھ کرٛٮ۪کھ گژھان۔ ہے، نہ سا، یہِ نہ سا چھُنہٕ کۄکُر۔ ہے، یہِ چھُ کۄکُر۔ ہے، یہِ اوٚنُم مٔلۍ ہَتَس۔ یہِ چھُ أمِس دُکاندارَس نیوٗمُت کۄکُر۔ ہے، نہ سا، ژوٗر، بہٕ چھُسا ژوٗر؟ آز کیٛاہ سا گوٚو کامہِ ژیر؟ بہٕ اوسُس راتھ یہِ نیٚچوٗ وَنان، کیٛاہ تام چھِ مےٚ ضوٚرَتھ، خبر کَتہِ بیوٗٹھ۔ فیضانا، فیضان صٲبو، ہے، تَلہ یوٗرۍ یہِ۔ وَلہ، وَلہ جلدی۔ وَن ابا۔ ژٕ کیٛاہ اوسُکھ مےٚ وَنان راتھ کیٛاہ تام رۄپیہِ 10 چھِ مےٚ ضوٚرَتھ؟ اَہَن حظ، مےٚ چھِ بۄچھِ لَگان، لیز چھِنہٕ آسان کھیوٚن۔ لیز ہو؟ ہے، کر عٲش، ہے بہٕ سورُے چٲنی باپَتھ چھُس کران۔ رَٹ یِم گٔے رۄپیَس 2000، کر ہفتَس پٮ۪ٹھ عٲش۔ ہاے ابا، یِم کَتہِ آسہٕ 2000؟ ژٕ نَے مےٚ 5 رۄپیہِ اوسُکھ مےٚ دِوان۔ ہے، أزکہِ پٮ۪ٹھ ہا کرناوَتھ بہٕ ژےٚ گوٚبریا عٲش۔ گٲڑۍ تہِ أنِتھ ژےٚ، راج باغ ترٛٲوِتھ دُکان، مکان تہِ بنوو نوٚو۔ یِم کَتہِ أنِتھ ژےٚ پونٛسہٕ؟ ژےٚ ما ڈرٛیٖم الیوَن زیوٗنمُت؟ ہے، ڈرٛیٖم الیوَنا؟ ژٕ نہ ٲسۍ زٮ۪ن اُکُن سَنان کینٛہہ، بوٗزتھو؟ ہتا بیٚیہِ 2000، ژےٚ گژھی شور کم۔ رَٹ رۄپیَس 2000 بیٚیہِ۔ کر ژھۄپہٕ، اُکُن ٲسۍ زٮ۪ن سَنان، بہٕ کَتہِ چھُس یہِ وَنان، ہا؟ نیر، نیر، کر کٲم۔ کر سا میون یاد، مٲرۍ مٔدی مدن وارو۔ أمۍ خانٛدارن تہِ لاجنس بہٕ تاونس۔ بہٕ ٲسٕس بَڑِ خاندانٕچ کوٗر، کوتاہ بدقسمت ٲسٕس بہٕ۔ مےٚ چھُ پٮ۪وان دۄہ کٮ۪ن ژۄن پَہرَن صرف ہاکھٕے یوت ژارُن۔ او، یَتھ مکانَس چھُ باجرا واجرا جان آیَس منٛز چھٔکِتھ، رنٛگا ونٛگا تہِ چھُکھ کٔرِتھ، باسان چھُ رۄپیہِ وٲلۍ چھِ صحیح یِم۔ پَتہٕ ییٚتہِ چھُکھا کانٛہہ؟ او، بُڈٕ چھُ ہاکھ ژاران جان آیَس منٛز۔ آز مَتھا یہِ تھوٚنۍ، رۄپیہِ گژھن یِتھ پٲٹھۍ چھَکنہِ۔ Oh no! ژےٚ تارے بہٕ سمجھ، پانہ کر جلدی جلدی چینج۔ آزاد باد، یہِ تَے تبال یارو۔ آزاد باد، یہِ تَے تبال یارو۔ بٮ۪مار گٔیَس اوترٕ پٮ۪ٹھ، کانٛہہ فِکرا چھَس نہٕ میٛٲنۍ، صرف چھُ آسان پنٛنٮ۪ن عٲشَن۔ بہرحال، مےٚ چھُ پُشراومُت پنٛنِس خۄدایَس۔ السلام علیکم۔ وعلیکم السلام۔ ہے، بٕڈٕ موجی، ٹھیٖکٕے چھکھے؟ وار تھٲینَے میون بٲری تعالیٰ، ژٕ اوسکھٕ وارَے؟ شُکُر خۄداے وَنہِ کریٖمَس کُن۔ ہے، بٕڈٕ موجی، ژٕ چھِنَے اللہ تعالیٰ ہَن یوٗت سوٗزمُت، اَتہِ دِتَے وۄنۍ راہہِ خۄدا کینٛہہ۔ اَدا ووٚنمَے اوسُے، ژٕ وَن تہٕ گۄڈٕ، ژےٚ کیٛاہ گٔے یوٗتاہ بے چون لایق؟ ہے، کیٛاہ وَنَے؟ اگر پنٕنۍ کہانی وَنَے، اوٚش ترٛاوَکھ اوٚش۔ 2014ک سہلاب، سورُے نیوٗن، سورُے۔ بَچہٕ ترٛےٚ ٲسِم، تِم تہِ گٔیَم سہلاب بُزی۔ ہے، بیٚیہِ ٲسِم زٔمیٖنَس 4-5 کنال، تِم تہِ مۄکلے۔ ہے، کیٛاہ وَنَے؟ ہتا بہٕ وَنَے اَکھ چیٖز، کَتھ ووٚنمَے پَنُن زُو۔ وٕنکٮ۪ن چھَنہٕ غریٖب سٕنٛز برٛاتھٕے۔ پوٚز ہے چھَکھ وَنان۔ نا وٕچھان کٕم حالات چھِ وٕنکٮ۪نَس۔ سہلاب برٛونٛہہ اوسُس بہٕ تِم تِم عٲش کران، پنٕنۍ شُرۍ اوسَکھ بہٕ کھۄنہِ للواوان، نِوان دُکانَس پٮ۪ٹھ، کم کم چیٖز اَنان، مگر آز چھُ یہِ وقت، بہٕ چھُس بیٚچھنَس پٮ۪ٹھ۔ پتہ ووٚنمَے آز، یہِ کینٛژھا گژھان چھُ، یہِ چھُ آسان رۄبہٕ سٕنٛدِ طرفہٕ۔ تہٕ بَتہٕ چھُیا کھیوٚمُت؟ ہے نا، مےٚ ہا گٔے 2-4 دۄہ فاقے۔ ووٚنمَے زُو کھٮ۪کھ نا بَتَس ژور پھٔلۍ اَنَے بہٕ بَتہٕ مےٚ نا، کھٮ۪کھ۔ وٕنکیٚنَس ہا چھُ گٲڑۍ تیار، وٕنکیٚنَس ہا یِم نہٕ بہٕ بَتہٕ کھٮ۪ن کینٛہہ۔ تیٚلہِ کَڑَے بہٕ أنٛدرٕ دۄدٕ گِلاسٕے چَتہٕ۔ وَلہٕ ییٚلہِ ژٕ وۄنۍ وَنان چھَکھ تہٕ۔ اچھا، ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ چیٖز کَتھ، ژٕ کَتہِ چھُکھ روزان؟ ہے، بہٕ ہا چھُس روزان زوٗنا بیا۔ زوٗنا بیا کَپٲرۍ گوٚو؟ مےٚ چھےٚ گۄڈٕ فِکرِ تَران۔ سُہ ہا چھُ گُریز سایڈ۔ تَتہِ پٮ۪ٹھ چھُس بہٕ آمُت یور۔ ہتا کیٛاہ وَنان، یہِ ہا چھِ نفسٕے ژھرٛٹان، مےٚ نا پانہٕ صحت ٹھیٖک، آز وٲتِم تور۔ خۄدا میون دِیی صحت، ژٕ کر مےٚ غریٖبَس مدد۔ اللہ تعالیٰ کٔری ژےٚ مدد۔ اللہ تعالیٰ سوزی زیادٕ مےٚ زیادٕ۔ اوس توٚرمُت، یہِ چھُنہ یہِ بُڈٕ پھنٛڈ تران۔ آز چھُنہ اگر کٲنٛسہِ مدد کرو، ہے، تٔمِس حظ چھُ خۄداے مدد کران۔ موٗجوٗد۔ یہِ اوسُم راتھ، یہِ چھُنہ پانسٕے چھُم لگان دوا پھلہِ۔ ہے، ژٕ کر مےٚ مدد، ژےٚ کٔری میون پاک پروردگار مدد۔ دۄیہِ خٲرا کٔرۍزِ۔ ہے، وۄنۍ دیٖزِ ہم تہِ، بہٕ تہِ۔ ہتا یِم چھِم دوا پھٔلِس ہے، لگان۔ اللہ تعالیٰ کٔری مدد، ژٕ دِ یِم تہِ مےٚ۔ صُبحس کۭتیاہ؟ فِلحال رَٹ ژٕ یہِ اَنَتھ، ژٕ کَتھ؟ ژٕ چھُکھ سورُے مےٚ منٛگان۔ بہٕ کَتھ گژھٕ پَتہٕ صُبحَس؟ بہٕ کَرَے کٲم، بہٕ اَنَے أنٛدرٕ دۄد گِلاس۔ ہے، أنۍ تیٚلہِ دۄد گِلاس اَکھ، مےٚ تہِ چھُ سَخ بۄچھِ۔ مےٚ تہِ چھِ، مےٚ چھِ پانَس ژور نیٚچی۔ ہے، میون پاک پروردگار پھٔلرٲیی تِمَن۔ پانہ، بُجہِ تہِ پوٚر مےٚ مٲتھٕر جان آیَس منٛز۔ ہے، وۄنۍ آمٕتۍ تِمو زبردست آیَس منٛز، خبر کوتاہ دیُتُن۔ گٔے 1500 رۄپیہِ۔ سا بلاے، ہتو چھِ یِم چیٖز ویٖز، یِم تہِ بَرٕ بہٕ یَتھ ٹھیلَس۔ گُر کَران بہٕ آز پھَرتی۔ اَمہٕ کاک، گُلہٕ کاک، سُلہٕ کاک، رحیٖم کاک، رزا کاک، بیٖلۍ کاک، ڈُلۍ کاک، سُلہٕ کاک، شفیع کاک، رفیع کاک، چون کاک، میون کاک، یہِ کاک، ہُہ کاک، ہُہ کاک، یہِ کاک، کاک۔ مِسٹر کاک۔ کاک۔ یہِ بُڈِنۍ تہِ چھِنہٕ یِوٲنی یور۔ پتہ پتراو چاہ دۄد گِلاس۔ اے میون خۄداے دیٖنے زیٹھ وٲنٛس۔ تمام دٲدۍ بَلرٲونَے۔ ژےٚ تہِ واتٮ۪م دۄیہِ خٲر کران۔ میون دۄیہِ خٲر ژےٚ ہر ہمیشہِ سۭتۍ۔ ژےٚ کوٚرُتھ أکِس غریٖبَس مدد، ژےٚ کٔری میون پاک پروردگار مدد۔ اَدٕ مےٚ کۄس محنت تھٲوٕے؟ خۄدایَن اوسُم سوٗزمُت دیُتمَے۔ شُکُر الحمدللہ رب العالمین۔ بہٕ چھُس چون سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار موجی، ژےٚ دیُتُتھ مےٚ یہِ دۄدٕ گِلاس۔ اَدٕ وار تھٲینَے خۄداے۔ اَدے بہٕ نیرے، ہا؟ اَدٕ نیر خۄدایَس حوالہٕ۔ مےٚ گژھِ ژیر تَوَے۔ اَدٕ سا نیر میون۔ اَدٕ سا بیٚہہ رۄبَس حوالہٕ۔ خۄدا تھٲینَے وار۔ ہاکھ تہِ مۄکلووُم سٲرِتھ۔ چھُنہ صلاح۔ بہٕ ژاژَے وۄنۍ کِچنَس منٛز۔ واے، واے میٛانہِ خۄدایہِ۔ کوٹھٮ۪ن تہِ چھُنہٕ کانٛہہ رفتارا، صحت تہِ چھُم نہٕ ٹھیٖک۔ ہاے، ییٚتہِ تٔمۍ مےٚ چیٖز تھٲے ٲدۍ، تِم نَے چھِنہٕ ییٚتہِ کِہیٖنۍ۔ مےٚ چھُ باسان، تِمَن نِیِم بیٚچھوٕنی۔ أمِس اوس اورٕ ژھوٚرُے ٹھیلہٕ سۭتۍ، یورٕ نیوٗم بوٚرُت۔ آز پیوم تاوَن۔ پٔزۍ پٲٹھۍ چھِ یِمو بیٚچھوٕنیو بنٲومٕژ آز بِزنِس۔ آز گژھِ پوٗرٕ، مےٚ باسان، ویرفِکیشن کرٕنۍ، ییٚلہِ تہِ کانٛہہ آنٛگنَس منٛز آسہِ اَژان۔ واے خۄداے، کٲنٛسۍ بٲے تہِ چھِ مےٚ، تِمَن تہِ کوٚرُکھ۔ میٲنِس مٲلِس ما چھُ خیال؟ اَوَرے تہِ لوٚگُس بہٕ گژھنہِ۔ بوز أمِس گۄلہٕ میٖرنِس بیٚٹِس، أمِس نیٚچوِس چھُنہٕ کُنہِ جایہِ بَنٲنی۔ آز نِمَے بہٕ اَمہِ کُے فٲیدٕ تُلِتھ، بہٕ گژھٕ أمِس زَنہِ روٗپَس منٛز، أمِس ڈالَے بہٕ ٹنٛگَے۔ آ، یہِ گوٚو اَصٕل۔ سرِ رب ترٛوونس یارن خۄدایا۔ لۄکٹہِ ایجہِ منٛز خانٛدر اوس گژھان اَصٕل، دۄہ دۄہ چھُ گژھان۔ پونٛسہٕ تہِ چھِ اَسہِ خۄدایَن سوٗزمٕتۍ، پونٛسہٕ تہِ چھِ مےٚ چَندَس منٛز گُتٕلۍ، مگر فِکرے چھُنہٕ مےٚ تَران تٔمِس کیٛاہ چھُ کَرُن۔ أمِس گژھِ ہوشٕے ڈَلُن آز، یہِ گژھِ مال چھَکُن صحیح۔ پانا پاک۔ گیٹ چھُ گژھان ٹھُک ٹھُک۔ کُمٲرِس ہتمی سٕنٛدۍ دٮ۪ماغ۔ یہِ کۄس چھُ اورٕ پکان؟ خۄدایَن ہے بوٗز، خۄدایَن ہے کوٚر چارٕ کیٛاہ تھانٮ۪تھ۔ کۄس تانۍ رنٛگہٕ ژَرا چھِ اورٕ پکان؟ اے خۄدایہِ، وَلہٕ مےٚ یہِ چشمہٕ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ تُہۍ ؤنِو جِناب، تُہۍ کَتہِ چھِو روزان؟ أسۍ حظ روزان مُجہِ گُنٛڈ۔ مُجہِ گُنٛڈ۔ اَہَن حظ۔ تُہۍ کُس چھُو ژھانٛڈان؟ أسۍ نہ حظ چھِنہٕ کٕہٕنۍ تہِ ژھانٛڈان۔ اچھا۔ مےٚ حظ چھِ بٲے سٕنٛز کوٗر، سۄ چھِ واریاہ سیٖریَس۔ اچھا۔ تٔمِس چھِ واریاہ رۄپَے لَگان۔ اچھا۔ تَوَے چھَس بہٕ بیٚچھان۔ ہاں؟ ژٕ چھَکھا بیٚچھان؟ ہے، بہٕ نہ حظ لَگہٕ ہا نہٕ آز بیٚچھنَس، کیٛاہ کَرٕ، مُصیٖبت آو۔ أمِس گٔے 3 ؤری ہسپتالَس منٛز۔ وٕنیُک تام لٔگِس 60 لَچھ رۄپیہِ۔ یۄس پراپرٹی ٲس اَسہِ گَرِ، سۄ کٕنۍ سٲرٕے۔ أسۍ آے وۄنۍ سڑکہِ پٮ۪ٹھ، کیٛاہ کَرو؟ کُنی کوٗر چھَس۔ کیٛاہ وَنے بہٕ ژےٚ؟ ژٕ چھَکھ وَنان مےٚ چھُ مُصیٖبت، مےٚ چھُ چانہِ کھۄتہٕ مُصیٖبت آمُت۔ مےٚ چھُنہٕ مول کَران غورٕے۔ ژےٚ وَنہٕ ہَے بہٕ اَکھ چیٖز کَتھ، ژٕ مانکھٕ میون؟ کیٛاہ حظ؟ یہِ نہٕ شرار کھسی۔ نہ، نہ، شرار کیٛازِ کھسٮ۪م؟ ژٕ کر کٲم، ژٕ کر أمِس سۭتۍ خانٛدر۔ خانٛدر؟ آ۔ میٲنۍ ایج تہِ حظ چھِ خانٛدرٕچ، مگر ہورٕ چھُم نا مُصیٖبت ہسپتالَس منٛز۔ ژٕ کر کٲم، رۄپیہِ چھےٚ مےٚ گُچہِ، یِم وٕچھ ژٕ رۄپیہِ کۭژاہ چھےٚ مےٚ۔ یہِ ژےٚ مُصیٖبت چھُنہ، سُہ کَرٕ بہٕ سورُے گَریُک ہینڈل۔ اگر ژٕ مےٚ سۭتۍ خانٛدر کَرَکھ نا، بیٚچھُن ویٚچھُن ترٛاو ژٕ، ژٕ گژھکھ عبدالآباد۔ اَتھ چھُنہٕ سونٛچُن کینٛہہ۔ ژٕ کر پانَس سۭتۍ مشوَرٕ، ژٕ کر مےٚ سۭتۍ خانٛدر، ژےٚ مۄکلی یہِ ٹٮ۪نشَنٕے۔ رَٹ سا، یِم گٔے رۄپیَس 30,000۔ 30,000۔ یِم لَگنَے ژےٚ گَرَس، یہِ ژےٚ گَرَس منٛز چھِکھ نا وَنان مےٚ چھےٚ بٮ۪مار دٲری۔ کر ژٕ سۄ ہینڈل۔ گۄڈٕ حظ گژھِ سۄ ٹھیٖک گژھٕنۍ۔ سۄ گژھِ اِنشاءاللہ ٹھیٖک، ژٕ مہ ہےٚ کٕہٕنۍ تہِ ٹٮ۪نشَن۔ روز ژٕ خۄش، یہِ ضوٚرَتھ آسہِ، مےٚ کَرَکھ ژٕ فونٕے یوت۔ ٹھیٖک حظ چھُ۔ مہ ہےٚ ژٕ کٕہٕنۍ تہِ ٹٮ۪نشَن۔ بیٚیہِ پرٛژھٕ بہٕ گَرِکٮ۪ن مشوَرٕ اَتھ خانٛدرَس مُتعلِق۔ کِہیٖنۍ چھُنہٕ پَرواے، راتَس منٛز کٔرۍ زِ مشوَرٕ، مےٚ لَگٲے زِ صُبحَس فون۔ ٹھیٖک حظ چھُ، بہٕ یِمَے پانَے یور فون۔ اَدٕ کیٛاہ، کینٛہہ چھُنہٕ پَرواے، نیر خۄدایَس حوالہٕ۔ بہٕ حظ نیرٕ تیٚلہِ۔ ٹھیٖک چھُ، نیر، نیر خۄدایَس حوالہٕ۔ واے میانہِ خۄدایہِ، وَدٕ ما یہِ چشمہٕ۔ اگر مےٚ مٲلِس تام تھایو، تیٚلہِ کَرے مےٚ زنان۔ وٕچھ ژٕ خۄداے کیُتھ چارٕ سازَکھ کران، کِژھ میٖمِچ لڑکی پیٚیہِ مےٚ برٛونٛہہ کَنٮ۪تھ وٲتِتھ۔ رۄپیَن ہٕنٛز تہِ چھَنہٕ کٕہٕنۍ تہِ کٔمی۔ یے کٔر مےٚ ماٹِویٹ، وَدٕ ما یہِ خۄدایا چشمہٕ۔ مےٚ اوس لرزٕ، مےٚ گژھِ نہٕ پیوٚن وۄنۍ کلکتہ ترُن، ژِنہِ بوٗٹھ تارٕنۍ۔ ژٕ ژھٕنُس بَلاے، کوٗتاہ دیُت أمۍ؟ یِم رۄپیَس 30,000۔ آز تورمَس لورِ پٮ۪ٹھ سۄرُپھ۔ مےٚ اوس پَے، أمِس چھُنہٕ کُنہِ جایہِ بَنٲنی رِشتہٕ۔ زٔنۍ بٔنِتھ گوٚژھس اور، أمِس توٚر نہٕ سَمجھٕے مےٚ کیٛاہ چھُ کَرُن۔ رۄپیَس 30,000 گوٚو دِتھ۔ اَکھتُے چھُ وَنان، بہٕ کَرٕ ژےٚ سۭتۍ خانٛدر۔ خانٛدر کٔرِم۔ 1 hour later. او، ہتہٕ سُہ چھُ لۄکُٹ دُکاندار۔ مےٚ باسان، یہِ ورگلاونَے بہٕ، أمِس لاگَے بہٕ لوٚنٛگ، أمِس ہٮ۪مہٕ بہٕ مال صحیح۔ یَتھ کارَس چھا کَم رۄپَے؟ وَنان لاگ لوٚنٛگ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو سا؟ اہن حظ، اَصٕل پٲٹھۍ۔ اَتہِ دِتہٕ راہہِ خۄدا کینٛژھا۔ مےٚ کوٚر نہٕ وٕنہِ دٔسلاب تہِ۔ وۄنۍ دِتہٕ اَتہِ ژےٚ یوٗت بوٚڑ دُکان چھُے۔ ووٚنُے نا اَکہِ لَٹہِ دٔسلاب تہِ کوٚرُے نہٕ وٕنہِ۔ دِ سا وۄنۍ اَتہِ کینٛہہ، مےٚ چھِ زنٛگہِ صحیح تکلیٖف۔ ووٚنُے نا سا چَندَس چھَنہٕ کِہیٖنۍ۔ ہے، تیٚلہِ کر سا ایم پے، بہٕ دِمے نمبر۔ کیٛاہ؟ ژٕ چھُکھا بیٚچھِ وُن کِنہٕ بِزنِس مین؟ نیر سا یَپٲرۍ، ڈوٚلمُت چھُکھ۔ وقت کوٚت ووت، بیٚچھِ وٕنۍ چھِ وَنان ایم پے کر۔ مےٚ نہٕ پانَس پَیی ایم پے کیٛاہ گوٚو۔ وٕچھ کوتاہ کنجوٗس چھُ یہِ دُکاندار، رۄپَے درٛاے نہٕ أمِس۔ مگر أمِس تارٕ بہٕ سمجھ، کۄکَر پوٗت نِمُت۔ ہے، ہے، لوٗژا، کیٛاہ ٹِکان؟ خٲرٕے چھا؟ ہے، ژٕ ما مےٚ کَتہِ تام وٕچھمُت؟ ہے، بہٕ چھُس آمُت گۄڈٕنِچ لَٹہِ یَتھ گامَس منٛز، ژےٚ چھے غلط فہمی کیٛاہ تام۔ ہے، میٛانہِ چھِ کھٮ۪نہٕ دھوکہٕ، ژٕ چھُکھ اَپُز وَنان۔ ہے، نہ سا، بہٕ ہسا آوُس گۄڈٕنِچ لَٹہِ یَتھ گامَس۔ یہِ کیٛاہ چھُ؟ بیٚمہِ منٛز کیٛاہ چھُے تھوٚومُت؟ یہِ ہسا اوٚن دوٚپمَے مٲلۍ تَموکھ اَن، یہِ چھُ تَموکھ یَتھ منٛز۔ تَموکھ؟ آ۔ یِتھ پٲٹھۍ چھا تَموکھ؟ ہے، یہِ چھُ کۄکَر کرٛٮ۪کھ کرٛٮ۪کھ گژھان۔ ہے، نہ سا، یہِ نہ سا چھُنہٕ کۄکُر۔ ہے، یہِ چھُ کۄکُر۔ ہے، یہِ اوٚنُم مٔلۍ ہَتَس۔ وۄنۍ چھِ أمِس دُکاندارَس نِمُت کۄکُر۔ ہے، نہ سا، ژوٗر، بہٕ چھُسا ژوٗر؟ یہِ کیٛاہ چھُ؟ یہِ کیٛاہ چھُ؟ پَکھ سا۔ ہے، وۄستا، ژےٚ کَپٲرۍ مَغٕز آسان؟ ہے، یہِ ہسا اوٚن مےٚ اورَے یہِ کۄکَر۔ پھریومُت یَپٲرۍ ژوٗر۔ ہے، نہ سا چھُ سون۔ یہِ چھا چون کۄکُر؟ آ، یہِ چھُ میونُے۔ ہے، یہِ ہسا اوٚن مےٚ اورَے۔ ہے، ژٕ کَتہِ؟ ژٕ ہسا اورٕ آوُکھ یِتھَے پٲٹھۍ ژھوٚرُے۔ بیٚیہِ چھُکھ وَنان، یہِ چھُ میون۔ لاے مسا، ہے، کیٛاہ بہٕ ہسا تھاوَے کۄکُر ہَتَس، ژٕ کَر پُلیٖسَس فون ییٖتِس کالَس۔ پُلیٖسَس کَرا بہٕ فون؟ آ، یہِ گوٚو بنٛد کَرناوُن۔ یہِ کَرِ ژوٗرٕے۔ ہے، نہ سا، ہے، تھاو سا، وۄنۍ مسا کَر پُلیٖسَس فون۔ یہِ ما کَرَکھ ہے، نہ سا، بہٕ نہ سا کَرٕ نہٕ۔ نَتہٕ نیٛاوناوَتھ بہٕ پُلیٖسَس، بہٕ کَرناوَتھ بنٛد۔ بہٕ ہسا گٔے معٲفی، بہٕ کَرٕ نہٕ دُبارٕ یِژھ غلطی۔ ہے، وٕچھ، ژٕ کَتہِ چھُکھ مےٚ وٕچھمُت؟ مےٚ کیٛاہ یاد پٮ۪وان؟ یہِ چھُ مےٚ کَتہِ تام وٕچھمُت۔ ہے، بہٕ ہسا چھُس واتان ییٚتَس بیٚچھنہِ۔ بیٚچھان اوس۔ آ، پیوٚو مےٚ یاد۔ ہے، بہٕ ہسا چھُس گۄڈٕنِچ لَٹہِ یَتھ گامَس منٛز ہے، آمُت۔ مےٚ پیوٚو یاد۔ ژٕ آکھ نا اوترٕ سون بیٚچھنہِ؟ کر سا؟ ہے، ییٚلہِ 5000 دِتۍ ہے، مےٚ نہ سا پَیی۔ ہے، وَنان کیٛاہ چھُکھ؟ گۄڈٕ مۄکلاو ژٕ تِم 5000۔ کَم کر دِتِتھ ژےٚ؟ یِم ہا اوترٕ نِیَتھ۔ ہے، مےٚ نہ سا پَیی، ژےٚ چھُے خبر کیٛاہ یاد۔ آ، روٗح بدلے آس تَمہِ ساتہٕ، سفید ریش اوسُے لٲگِتھ، کیٛاہ چھُکھ مےٚ وَنان؟ ہے، وۄنۍ حظ گٔے معٲفی، أزکہِ دُبارٕ کَرٕ نہٕ بہٕ یِژھ غلطی۔ ژٕ وَن، نیٖتھا 5000 کِنہٕ نہٕ؟ آ، نِیَمَے، اوترٕ آوُس بہٕ بُزرگ بٔنِتھ تُہُنٛد گرٕ۔ وۄنۍ حظ گٔے معٲفی، معٲفی گٔے۔ أزکہِ ہٹا کٹا جوان چھُکھ نا ژٕ؟ ژےٚ بَنی نا موٚزوٗرۍ کُنہِ جایہِ کَرٕنۍ؟ صُبحٕکۍ پٮ۪ٹھ کَرٕ بہٕ موٚزوٗری، مےٚ دیٖزِ معٲفی۔ اَن بیٚچھُن چھُنا گُناہ، پگاہ کُس جواب دِکھ ژٕ خۄدایَس؟ چٲنۍ کَتھ حظ چھِ پوٚز تہٕ مےٚ گٔے غلطی، بہٕ چھُس معٲفی منٛگان۔ بہٕ اوسُس آرام سان رۄپیہِ 10 پنٛنہِ عزتٕچ زینان گَرِ۔ مےٚ آو اوترٕ نفر اَکھ تَپٲرۍ، تٔمۍ دوٚپ، "نہ، بہٕ چھُسے بیٚچھان تہٕ بہٕ چھُسے 2000 رۄپیہِ زینان دۄہَس۔" مےٚ کھیٚیہِ تٔتی دِلَن وۄٹھ۔ تہٕ بہٕ چھُسے معٲفی منٛگان۔ ژےٚ ٲسٕے نا پَنٕنۍ عقل؟ گژھان غلطی اِنسان، اِنسان چھُ بشر تہٕ وۄنۍ گٔے مےٚ وۄنۍ ما کَرَکھ زانٛہہ؟ وۄنۍ ما بیٚچھَکھ زانٛہہ؟ زٕہٕنۍ نہٕ، یہِ چھُ سراسر بوٚڑ گُناہ۔ صحیح، صحیح۔ کر نسترٕ۔ نسترٕ۔ نیر، نیر، نتہٕ نیٛاوناوَتھ بہٕ جیل، نیر۔ یَپٲرۍ چھُکھ ژوٗر تہِ کران۔ A few moments later. آے میٛانہِ خۄداے، بہٕ چھُس وَنان، مےٚ کیٛازِ مانیٛاو تٔمِس نفرٕ سُنٛد صلاح؟ مےٚ تہِ لوگ یہِ بیٚچھنُک بِزنِس کَرُن۔ آز گوس یَتھ محلَس کھٔجل۔ کٲنٛسہِ روٗدُس نہٕ بُتھ دیُن لایق تہِ۔ وۄنۍ چھُس نہٕ بہران ییٚمہِ گَرٕ نٮ۪بَر تہِ نیرُن۔ ٹٮ۪نشَن چھَم صحیح۔ پانہ چَتم أکۍ دۄہ ما توتہِ گژھِ یہِ ٹٮ۪نشَن کَم۔ او رشید کیٛاہ؟ او، تاوَن ہا چھُے پیوٚمُت۔ کیٛاہ ژٕ کیٛاہ یِتھَے پٲٹھۍ بامبران چھُکھ؟ کیٛاہ حظ یہِ؟ خٲرٕے چھا؟ پریشر ہا گوٚو ژوٚر۔ یِم ژےٚ راج باغ چھِ نا تِم دُکان پانٛژھ بَنٲومٕتۍ۔ اَوَے۔ تِم ہا چھِ اَنٛد ہٮ۪تھ دٔدمٕتۍ۔ ہاے میٛانہِ خۄدایا۔ اَکھ چھُ بوٗزُم، نیٚچوٗ چھُے نا اوسمُت، سُہ تہِ ہا چھُے دوٚدمُت۔ سُہ تہِ ہا چھُے مومُت تٔتی موقعسٕے پٮ۪ٹھ۔ ہاے میٛانہِ خۄدایا، یہِ کُس تاوَن پیوٚم؟ اوہ، کینٛہہ نہ چھُنہٕ پَرواے۔ ہاے میٛانہِ خۄدایا۔ ہاے میٛانہِ خۄدایا۔ خۄدایا۔ یہِ ہا چھُ خۄداے سٕنٛدِ طرفہٕ۔ ہے، یہِ ہا چھُم پننٮ۪نٕے گۄناہن ہُنٛد سزا۔ ہے، مےٚ لوگ یہِ بیٚچھنُک بِزنِس کرُن۔ ہے، ژےٚ وَنے نا بار بار، یِم کار مت آس ژٕ کران۔ مےٚ کھیٚنم تَمہِ دۄہ ووٹ۔ اَتھ وٕچھ وَتہِ پٮ۪ٹھ پَکھ تھا۔ ژےٚ چھِ نا پَے، اَتھ بیٚچھنَس پٮ۪ٹھ یُس یہِ اَپُز لاگہِ، اَتھ کۭژاہ ژٔنٛڈ چھِ یِوان لاسٹَس۔ ہے، پوٚز۔ ژےٚ کیٛازِ مونُتھ نہٕ مےٚ ووٚن بار بار؟ ہے، ژےٚ تھوٚوتھا میٛانہِ کَتھِ کور؟ ہے، لالچا گٔیَم، لالچا گٔیَم، ماجہِ وَنان۔ ہے، مےٚ اوس ہتا، گۄڈٕنیتھٕے وَنیٛامَے، ژےٚ تھوٚوتھا میٛانہِ کَتھِ غور؟ یہِ بیٚچھنُک بِزنِس متہٕ بَناو تہٕ ییٚتہِ۔ یہِ ہا چھُ آسان غریٖبَن ہُنٛد حق۔ یِم پننہِ کۄٹھِ چھِ آسان پھٕٹمٕتۍ۔ ژٕے اوٚر تہٕ دوٚر اوسکھ پروردگارا سۄڈٕ کٹھ ہیوٗ بنوومُت۔ تہٕ وٕچھ تہٕ کۄس ژٔنٛڈ آیے لاسٹس۔ ژےٚ مونتھا میون؟ وۄنۍ چھَم لاگان وَدُن۔ مر تہٕ وٲتی۔ بہٕ نیرے وۄنۍ۔ پَشتاو تہٕ دۄہَس تہٕ راتَس، اَتہِ کیٛاہ نیری وۄنۍ؟ بیٚہہ خۄدایَس حوالہٕ۔ یہِ کُس تاوَن دیُت بہٕ؟ یوٗت بوٚڑ سزا دیُت، آے میانہِ پاک پروردگار۔ السلام علیکم دوستو، امید چھُس کران أزیُک ویڈیو آسیو تۄہہِ ضروٗر آمُت پسند۔ یہِ ویڈیو اوس انجوائمنٹ خٲطرٕ، بیٚیہِ ٲس یتھ منٛز میسیج یۄس تۄہہِ تانۍ وٲژ۔ بیٚیہِ اوس شوکت صٲبس کیٛاہ تام وَنُن۔ تہٕ تمام دوستن چھےٚ میانہِ طرفہٕ گُزٲرِش، یِم زن مےٚ واریاہ دوست چھِ، زن سپورٹ چھِ کران، مےٚ چھِ پنٕنۍ چینل تہِ، تتھ منٛز چھِ سٲنۍ ویڈیو وٕچھان۔ تہٕ وٕنکیٚنس بُلونس بہٕ عمر جانن پننہِ چینلہِ پٮ۪ٹھ، کھول مےٚ کینٛہہ شارٹ بنٲے مےٚ أمِس سۭتۍ۔ مےٚ چھےٚ پوٗرٕ اُمید تُہۍ سٲری دوست وٕچھِو یہِ شوقہٕ سان، بھرپوٗر دِیِو أمِس ساتھ۔ یا اگر تۄہہِ ویڈیو پسند آسن یِوان، تیٚلہِ ٲسۍزیو کران پننٮ۪ن دوستن سۭتۍ شیئر تہِ، بیٚیہِ ٲسۍزیو لایک کران۔ بیٚیہِ اگر تۄہہِ کینٛہہ تہِ خٲمی آسہِ باسان، تُہۍ ٲسۍزیو کمنٹ لیکھان، تہٕ سُہ آسو شوقہٕ سان پران۔ تہٕ بیٚیہِ ما آسہِ کینٛہہ دوستس عمر صٲب۔ بیٚیہِ کٔرۍزیو چینل سبسکرایب۔ تہٕ بیٚیہِ کٔرۍزیو لایک۔ باقٕے شُکریہ۔ السلام علیکم۔